محشر انشاءاللہ جواب دِنہٕ۔ بزرگان، فلان نماز پرُن دپان مولوی صٲب، عیال چھُ کران زمیٖندٲری کینٛہہ، باغس واتان نہٕ کینٛہہ، مگر کیٛاہ چھُ؟ ؤنِو بڑِ۔ عیال، اگر رٲژ سٕنٛز 10 تہِ أمِس بچن باغس منٛز، یہِ چھا ونان ژیر گوٚو؟ اگر أزکِس جوانس کرکٹ گراؤنڈس منٛز گٲنٛٹہٕ بجایہِ 2 گٲنٛٹہٕ لگن، یہِ ونیا ژیر کتہِ، ژیر حظ گوٚو؟ ٹایم کتہِ چھُ مُقرر؟ مسجد منٛز۔ ٹایم چھُ مُقرر مسجد منٛز۔ مولوی صٲب ژیر۔ ہُتہِ چھُنہٕ ژیر گژھان۔ کیٛازِ، یہِ کیٛاہ دٔلیٖل چھِ؟ یہِ چھُ محبت دُنیاہُک۔ وۄنۍ اگر بُزرگس ونو، یہِ کیٛاہ دٔلیٖل؟ دپان اولاد چھُ کرنا، مگر یورٕ وۄژھے ڈاکٹر سر محمد اقبال سری کٔرِو رحمت اللہ۔ دوٚپُن، ژےٚ دوٚپُے نا پروردگارن کی محمد سے وفا تو نے تو ہم تیرے ہیں۔ اے جوانا، اے بزرگا، اگر ژٕ غلام بنیاکھ محمد رسول اللہ صلی اللہ علیہ، کی محمد سے وفا تو نے تو ہم تیرے ہیں، یہ جہاں چیز ہے کیا؟ جہاں چھُ ونان دُنیاہس، جہاں چھُ ونان دُنیاہس۔ دُنیاہس منٛز آو باغ تہِ، دُنیاہس منٛز آو دُکان تہِ، دُنیاہس منٛز آیہِ بلڈنگ تہِ، دُنیاہس منٛز آو بینک بیلنس تہِ، دُنیاہس منٛز آیہِ دولت تہِ۔ مگر سر محمد اقبال کیٛاہ فرماوان؟ یہ جہاں چیز ہے کیا، لوگ وہ کل تیرے ہیں۔ دوٚپنَے ولا بنو غلام محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد۔ دوٚپُن، لوح تہِ بنہِ چونُے تہٕ قلم تہِ بنہِ چون۔ قلم تہِ بنہِ چون، کاپی تہِ بنہِ چٲنۍ۔ کۄس کاپی؟ دوٚپُن، یتھ کھجر کاپی چھُ مشرق تہٕ مغرب۔ ییٚمیُک قلمُک کھجر چھُ آسمان تہٕ زٔمیٖن۔ دوٚپُن، پتہٕ رٹھ پانسٕے اتھِ قلم، پتہٕ یہِ خۄش گژھی تہِ لیکھ۔ مگر یہِ چھُ تیٚلہِ مُمکِن ییٚلہِ غلام بنو کٔمۍ سُنٛد؟ ؤنِو، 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 ؤنِو۔ جناب محمد، وۄنۍ چھُ میانہِ عزیزا، میانہِ جوانا، یِمن اکھ نماز ٲس گژھان، تِم ٲسۍ آسان ودان، دپان اوس، اسہِ گژھِ پنُن معشوق ناراض۔ اکھ نماز۔ وَنہٕ میانہِ جوانا، میانہِ بزرگا، وٕنکٮ۪ن چھُ جوان صُبحٲے وۄتھان 9 بجہِ نِندرِ۔ برٛونٛہمِس کالس منٛز اوس نہٕ بہرحال کِچنس منٛز اژنس مٲلِس ماجہِ تہِ جوان۔ آز حظ چھُ سُہ جوان، یا وَنہِ 9 بجہِ ؤتھِتھ مٲلِس تولیہ دِ یوکُن، یا وَنہِ 10 بجہِ ؤتھِتھ مٲلِس تَلہ صابن دِ یوکُن، دَپ سُہ حیی چھُ۔ سُہ حیی گوٚو ختم۔ کیٛازِ أمِس چھُنہٕ دِلس منٛز پٔزۍ پٲٹھۍ ہُہ بسومُت۔ أمِس چھُ دِلس منٛز بدل کیٛاہ تام بسیومُت۔ اگر وٕنکٮ۪ن جوان کانٛہہ ژیٖرۍ گژھِ ہُشار، پتہٕ اگر یورٕ نیرن نٮ۪مٲزِ، یہِ چھُ اورٕ پکان، أمِس چھُنہٕ ٹسے مس تہِ گژھان کینٛہہ۔ تَلہٕ دِ نظر وَلہٕ جوانا، ییٚمہِ ساتہٕ یزید سٕنٛدِس مٲلِس نماز قضا گٔے، ییٚمِس ناو اوس امیر معاویہ سری رضی اللہ تعالیٰ عنہ، أمِس گٔے صُبحٕچ نماز قضا۔ پتہٕ دیٖزیو پننٮ۪ن پانن تہِ نظر، أسۍ تہِ دِمو پننٮ۪ن پانن نظر، أسۍ کتہِ چھِ، أسۍ کوتاہ چھِ آبس پٮ۪ٹھ، أسۍ چھا وۄنۍ پننِس پانس ونان وٲلۍ، أسۍ چھِ عاشق کِنہٕ ژھوٚرُے دعویٰ؟ آ گوٚو تھوری، زبٲنۍ سۭتۍ چھُ گژھان سہل ونُن، بیٛاکھ گوٚو پریکٹِکلی، بیٛاکھ گوٚو پریکٹِکلی ہاوُن، یُتھ چھُ ہٲیِتھ، بس ہے عاشق پٔزۍ پٲٹھۍ۔ ییٚمہِ ساتہٕ امیر معاویہ کالہٕ شۄنٛگان جوانو، صُبحٲے پیوٚو أمِس آرام، یہِ گوٚو ژیٖرۍ ہُشار۔ کیٛاہ گوٚو؟ ؤنِو، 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 کیٛاہ گوٚو؟ ژیٖرۍ گوٚو ہُشار، گاش آمُت، یہِ چھُ وَدان، أمِس چھُ ہوش وَسان، یہِ چھُ دَپان، ہا خۄدایا، بہٕ کیٛاہ کَرٕ وۄنۍ، بہٕ کُس جواب دِمہٕ محمد رسول اللہ صلی اللہ علیہ۔ یہِ چھُ وَدان، زبردست چھُ وَدان۔ اوٚش چھُ، اوٚش۔ کیٛازِ؟ اکھ نٮ۪ماز گٔے۔ ییٚمِس جوانس کرکٹ گراؤنڈس منٛز بیٹ آسہِ اتھس منٛز، یورٕ گژھِ حی علی الصلاۃ، حی علی الفلاح۔ او جوانا، ولا کامیابی کُن۔ ولا، او دُکاندارا، ولا کامیابی کُن، حی علی الفلاح گٔے۔ دُکاندار چھُنہٕ دُکانٕے بنٛد کران۔ کیٛازِ؟ أمِس گوٚو اللہ اکبر، خۄدا چھُ ساروی کھۄتہٕ۔ أمِس چھُ ذہنس منٛز تھاوُن، دُکان کھۄتہٕ تہِ چھُ خۄدا بوٚڑ۔ اگر أمۍ دُکان کوٚر بنٛد، أمۍ چھُ واقعی مونمُت ذاتِ پاکہِ حضرتِ۔ أمۍ سُنٛد ایمان گژھِ یہِ آسُن، دُکان چھُنہٕ زیادٕ قۭمَتھ، یَتھ قۭمَتھ دِنہٕ وول چھُ ذاتِ پاکہِ حضرتِ۔ ییٚمِس خۄدا چھُ سۭتۍ، تَس چھُ دُنیا تہِ سۭتۍ۔ یوٚتام نہٕ خۄداے سٕنٛز برکت ٲسی دُکانَس منٛز، ژٕ کھَس نہٕ آسمان، کِہیٖنۍ چلہِ۔ ییٚمہِ ساتہٕ بٲنٛگ چھِ پَران، اللہ اکبر، اللہ اکبر، ؤنِو ییٚمۍ دُکاندارَن دُکان کوٚر بنٛد تہٕ مسجد آو، أمۍ دیُت جواب، ہاں، رب سب سے بڑا ہے۔ أمۍ دیُت تَتھ پرٛیکٹِکلی ہٲوِتھ۔ وۄنۍ یُس زمیٖندار باغس منٛز آسہِ، بیل آسٮ۪س اَتھس منٛز، گُڈٲے چھُ کران، مٮ۪وٕ چھُ والان، زمیٖن چھُ کھنان، یورٕ گوٚو مسجد منٛز اللہ اکبر، أمۍ کوٚر یہِ کٲم بنٛد تہٕ درٛاو مسجد منٛز نماز پرنہِ۔ أمۍ دیُت بٲگِس جواب، واقعی ووٚنُتھ پوٚز۔ پٔزۍ پٲٹھۍ ہا چھُ بوٚڑ خۄدا، باغ نا چھُنہٕ بوٚڑ، پٔزۍ پٲٹھۍ ہا چھُ بوٚڑ خۄدا، بہٕ لگہٕ ہا یہِ نماز پرنہِ۔ امیٖرِ معاویہ کیٛاہ کران؟ ودان، ودان، ودان۔ یہِ گوٚو ژیٖرۍ وٕچھان۔ ییٚلہِ بیٛاکھ راتھا گٔے جوان میٛانہِ بُزرگا، دَپان أمِس پیٚیہِ بیٚیہِ نِندٕر۔ بَڑِ ؤنِو، کیٛاہ پیٚیَس؟ أمِس پیٚیہِ دُبارٕ نِندٕر۔ دروازَس گوٚو ٹھوٚک ٹھوٚک۔ دروازَس گوٚو۔ امیٖرِ معاویہ گوٚو بیدار۔ نزہت المجالس چھُ گواہ۔ یہِ درٛاو نٮ۪بر، دروازٕ ترٛووُن یَلہٕ، دوٚپُن، دستک دینے والا کون؟ ٹھوک ٹھوک کرن وول کُس؟ دپان، اتہِ چھُنہٕ کٕہٕنۍ۔ نظرِ چھُنہٕ گژھان۔ دوٚپنس، او دستک کرن والا، ٹھوک ٹھوک کرن والا، ژٕ کُس چھُکھ؟ دوٚپنس، تٔمِس شوٹس چھُ ناو شیطان۔ امیٖرِ معاویہ گوٚو حیران۔ دوٚپُن، شیطان سٕنٛز کٲم چھےٚ نِندٕر پاوٕنۍ۔ کیٛاہ؟ بڑِ ؤنِو، شیطان سٕنٛز کٲم چھےٚ نِندٕر پاوٕنۍ، مگر أمۍ کوٚرنس بہٕ ہُشار۔ سُہ تہِ نٮ۪ماز ٹایم۔ أمۍ کوٚر أمِس سوال، دوٚپنس، شیطان، ابلیس، مےٚ وَن چٲنۍ کٲم ٲس عبادت نِش ڈارٕنۍ، نماز نِش ڈارٕنۍ، قرآن نِش ڈارٕنۍ، بندگی نِش ڈارٕنۍ، سنتو نِش ڈارٕنۍ، نوافلو نِش ڈارٕنۍ، مگر ژٕ وَن، بہٕ کیٛازِ کوٚرتھ بیدار؟ دوٚپنس، او امیٖرِ معاویہ، راتھ تہِ پیٚیے آرام، ژےٚ ووٚتُتھ یوٗتاہ، تتھ وقتس دیُتنَے خۄدایَن اَکہِ فرضہٕ بدلہٕ 72 فرضن ہُنٛد ثواب۔ اکھ فرض گٔیے ژےٚ قضا۔ خۄدایَن لیکھنَے 72 فرض۔ دوٚپنس، تٔمِس شوقس ہے تاوَن پیٚیہِ، مےٚ دَپیٛاو، مےٚ دوٚپ، ژےٚ زیادَے زیوٗنُتھ۔ بہتر چھُکھ ژٕ ہُشار کرُن آز پننِس ٹایمس، ژےٚ میلی اَکے فرضُک ثواب۔ مگر یہِ چھُ تیٚلہِ ییٚلہِ یہِ پھُٹہِ۔ عاشق سُے گوٚو یُس عشقہٕ نار دزے، سُے زن پرٛزنیس پننُے پان۔ عشقہٕ نار دوٚدمُت اوس مخدوم صٲب۔ عشقہٕ نار اوس دوٚدمُت۔ ؤنِو بڑِ، ؤنِو بڑِ، عشقہٕ نار اوس دوٚدمُت مخدوم صٲب۔ بابا داؤدی خاکی مرید المریدین صدر لیکھان واقعہ دپان، اَکہِ دۄہ گوٚوُس بہٕ پیٖرٕ سٕنٛدِس روضس پٮ۪ٹھ۔ یہِ چھُ أنٛدرٕ، حُجرے پاکس منٛز۔ دوٚپُن، اَتہِ وُچھ مےٚ نٮ۪برٕ کِنۍ برٛٲر کران کَتھ۔ کَتھ؟ أمۍ سٕنٛدِس اَتھ کمرس کران برٛٲر۔ دوٚپُن، برٛٲر کیٛازِ کَتھ کران؟ اَتہِ یِوان بٕزمٕتہِ مازَس مُشُک۔ زن اوس کُس تام ماز بٕزان۔ دوٚپُن، ییٚلہِ بہٕ اندر ژاس، اَتہِ وُچھُم مخدوم صٲب کران واے خفتن، واے سوختن، اے خدایا ختم گوس۔ دوٚپُن، یہِ اوس ذِکِر کران ییٖژاہ، أمِس ٲس ذِکرِ سۭتۍ أنٛدرٕ کھٔژمٕژ دِلس گرٛکھ۔ دِلس گرٛکھ۔ وٕنکٮ۪ن کیٛازِ چھُ دِلہِ پٮ۪ٹھ یِوان کانٛہہ سُہ ژھانٛڈان مخدوم صٲبس؟ ؤنِو بھائی، دہلی پٮ۪ٹھ یِوان کانٛہہ سُہ ژھانٛڈان مخدوم صٲبس۔ سانٮ۪ن بٕڈِ ببن ہٕنٛز قبر کیٛازِ چھِ گۄڈٕنِکۍ یِوان؟ ییٚتہِ چھُے مقبر رفتارس اندر۔ اگر ژٕ تپٲرۍ نیرکھ، مےٚ باسان چپٕنۍ کڑکھ نہٕ نٮ۪بر کینٛہہ۔ کینٛہہ کڑکھ۔ الا ماشاء اللہ کانٛہہ آسہِ سُہ تہِ۔ مگر ییٚلہِ مخدوٗم صٲبُن چھُ واتان، پانے چھُ چپٕنۍ کڑان۔ یہِ نہ چھُے نہٕ ژےٚ مخدوٗم صٲب کرٛٮ۪کھ کران، چپٕنۍ کڑ نٮ۪بر۔ یِم رلے ہُمِس سۭتۍ، سُہ رلیو یِمن سۭتۍ۔ یِمن دوٚپ خۄداین، نیٖرِو تُہۍ میانہِ بدلہٕ، بہٕ چھُس تُہنٛدِ بدلہٕ۔ سُہ دِلہِ ٲسِن روزان، سُہ کتہِ ٲسِن روزان؟ دوٚپُن، تُہۍ تھٲیِو میون محبت، تُہُنٛد محبت ترٛاوٕ بہٕ پانے دُنیہکٮ۪ن لوٗکن ہٕنٛدٮ۪ن دِلن منٛز۔ توے چھُ میانہِ عزیزا ژٕ دوٗرے کڑان۔ کیٛاہ؟ چپٕنۍ نٮ۪بر۔ یہِ چھِ ژےٚ احترام۔ یہِ کتہِ گوٚو حٲصِل؟ مخدوٗم صٲبس بابا داوود خاکی رحمتہ اللہ علیہ لیکھان۔ دوٚپُن، ییٚلہِ تہجدُک ٹایم اوس واتان، دوٚپُن، پیٖر اوس نیران کوہِ ماران پٮ۪ٹھ۔ دوٚپُن، بہٕ اوسُس نیران ژھانٛڈنہِ، یہِ اوس وسان ڈلس منٛز، تُلہٕ کتُر اوس پھٕٹراوان صُبحٲے تہجدُک ٹایم، أتی اوس۔